السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. تشو بخوبی زانان رات پریو اسی سینٹنس متعلقن کہ اس سینٹنس چھ آسان اتھ چھ آسان اس کن ڈیوائڈ ٹو ٹو پارٹس اکھ چھ آسان مبتدا بیاکھ چھ آسان خبر تو سارنی اسن چھ آسان یاد توتہ دم اکھ مثال تمہ پتہ پکو اس برونٹھ اس لیے بوزن جملہ الولد جالس الولد جالس لڑکا بیٹھا ہے الولد شس مبتدا اور جالس چھ خبر الولد کیا چھ مبتدا تکیاز اتھ منز الف لام یہ پراپر یہ مرفوع اتھ چینس پیش اور یہ مفرد یعنی یہ اکھ وڈ گویا منز ترے فیچر آسان مفرد مرفوع بے معرفہ سہ آسان مبتدا گو یہ مبتدا جالس چھ خبر تکیاز یہ زن گوڈنک قسم خبر ہن چھ احوال خبر ٹائپس آف خبر من سہ چھ خبر آس مفرد یعنی ون وڈ اور تتھ آسان ز فیچرز سہ آس نکیرہ یعنی الف لام ورائے بی آس سہ مرفوع یعنی اتھ آس اینڈس پیش اتھے پریو اس مثال بیاکھ محمد جالس محمد بیٹھا ہے محمد از سٹنگ محمد چھ مبتدا یہ مبتدا تکیاز کہ یم زن ہیومن نیم چھ آسان تم چھ پراپر آسان گو یہ پراپر معرفہ یہ مرفوع اتھ چینڈس پیش یہ مفرد تکیاز یہ سنگل ورڈ اتھے پٲٹھۍ جالس چھ خبر تکیاز کہ یتھ پٲٹھۍ یامز اس خبر ترے فیچرز چھ آمز مفرد مرفوع بے نکیرہ اتھے پٲٹھۍ چھ أسۍ ونو ہاذا ولد دس از اے بوے ہاذا چھ مبتدا اور ولد چھس خبر ہاذا کتھ پٲٹھۍ چھ مبتدا ہاذا یم تہِ پروناوُن چھ آسان تم چھ آسان باے نیچر پراپر اور تم چھ باے نیچر آسان مرفوع اور مفرد چھ أسۍ تہِ گوٚو ہاذا تہِ چھ مبتدا اور ولد یہ چھ مفرد یہ مرفوع اور یہ نکیرہ گو یہ خبر یم سات پتم موضوع رات پریو پتھ کن یم زن باقی یم زن باقی قسم خبر ہند تم انشاء اللہ ان وار وار ایک دن چھو لکھن الحمد للہ أسۍ پکو برونٹھ کن اور أزیُک سبق زانو أسۍ مختصرن زانو گۄڈٕ اکھ چیٖز سُہ گوٚو سن لیٹٲرٕز اینڈ موٗن لیٹٲرٕز سن لیٹٲرٕز اینڈ موٗن لیٹٲرٕز یِمن چھِ عربی پٲٹھۍ وَنان أسۍ الحروف الشمسیہ الحروف الشمسیہ والحروف القمریہ والحروف القمریہ یعنی سن لیٹٲرٕز اینڈ موٗن لیٹٲرٕز یِم کم لیٹٲرٕز چھِ یعنی تۄہہِ تِم وٲڈٕس تِم یاد کرناونہٕ خٲطرٕ تِم حروٗف تِم کرناونہٕ بہٕ یاد کینٛہہ یہِ چھُ باے ڈِفالٹ تران اِنسانَس فِکرِ کہِ کُس چھُ سن لیٹر اور کُس چھُ موٗن لیٹر سن لیٹر گٔے تِم لیٹٲرٕز ییٚلہِ یِمن بٕتھِ کَنۍ یہِ الف لام سن لیٹٲرٕز چھِ تِم لیٹٲرٕز ییٚلہِ یِمن بٕتھِ کَنۍ یہِ الف لام لام چھُ روزان سایلنٹ لام از ناٹ پرناونسٕڈ اور یۄس لیٹر آسہِ سن لیٹٲرٕز شمسیہ لیٹر آسہِ سۄ یی پروناوُس کرنہٕ سپوز شیٖن چھُ حرف شمسیہ اتھ پرو أسۍ اشمسو گوٚو لام چھُ داخل یہِ چھُ پراپر مگر لام روٗد سایلنٹ تِکیازِ لام چھُ سن لیٹر حرف شمسیہ اور تمی موٗجوٗب پرو نہٕ أسۍ شیٖن تمہِ موٗجوٗب پرو نہٕ لام أسۍ کِہینۍ تِکیازِ کہِ لام روزِ باے ڈِفالٹ سایلنٹ
جہاں تک حرف قمریہ کا تعلق ہے الف لام یل داخل گسی لام یہ پرن اور اس یوز ام پت حرف آئی سی یعنی حرف قمریہ سیتی پرن مثال کے طور پر بون قاف چھ حرف قمریہ اس پرو القمر القمر و قاف چھ حرف قمریہ امرون جس الف لام او لام کر پرونس اور یہ پرن اس پر القمر یہ پرن اقمر کیا اگر اقمر پرو تیل گزرو اس قاف شمسیہ زن غلط تیکیز قاف چھ شمسیہ قاف چھ قمریہ بدی مثال الولد الولد واو چھ حرف قمریہ المنديل ميم ميم چھ حرف قمریہ الثوب ثا چھ حرف شمسیہ تیکیز لام رود سائلنٹ اتھے پیٹھن الدیکو یعنی دا روسٹر دال چھ حرف حرف شمسیہ توے چھ دال اس پران اور لام رود سائلنٹ خیر بلکھنا کے لیٹرز یمن مانا شن کہیں نہ مگر اگر تو چوی تو ایک تم یاد تے کرتے نس ان مرکب اس پر بنا ابغ حجك وخف اقیما یعنی الف با غین ہا جیم کاف واو خا فا عین قاف یا اور تا مربوطہ یہ نظر ہم لیٹرز چھا دیز آل لیٹرز آر حرف قمریہ اور ایمور ہم لیٹرز تم شمسیہ گوئی یہ ہم لیٹر ہیں الف با خا حا جیم کاف واو خا فا عین قاف یا اور گولتا یعنی ہم سری چھ قمریہ اگر ایمور الف لام یہ لام چھ پرنامس کرن اور ہم لیٹر تین پرن اگر ایم الاو لیٹرز آئی یمن مزن یمن حرف شمسیہ چھ لام روز تم سائلنٹ مثال الف ست العب لام پر باسدن باسد چھ البالوعۃ یا خا الخبز حا الحجر الجنۃ القہوۃ یزن قاف شو قاف سیدنی بیاکا ورڈ واو سیدن الولد خا الخبز فا الفجر عین العین قاف القمر یا الید تا التلمیز اور یزن گو تا شو ام سیدنی بیاکا ورڈ گو یم تی زن ام ورائی ہن لیٹرز تیم چھ سن لیٹر اور یم زن ہن لیٹرز تیم چھ مون یعنی حرف قمری یو سن موضوع ون پاکو اس اہم موضوع سن اوتانی یم چیز پہ تم ایس بڑ آسان آسان چیز ون یم تھوڑا بہت سخت چیز سخت چھ ام اعتبار کے انہیں میں سمجھ ہے سو چیز نے سخت ام اعتبار کے ون چھ تھوڑا بہت محنت تہ کرن زیادہ اور تاکہ یم رولز تھاو اس چھا یاد ون بیک پھر الف با خا ح ج کاف واو خا فا عین قاف یا اور گول تا یم چھ تم لیٹرز یم زن قمریہ چھ ام ورا یم لیٹرز تم چھ حرف شمسیہ قاف ست گئی اس مشیر یعنی یہ زن قاف شو اکی الکتاب خیر اس پر کو برون اس پر رو پروپوزیشن پروپوزیشن کیا ہو بیفور ای پروسیڈ می جن دا بورڈ کہ یہ کیا بورڈ ریجرمنٹس نا اتنی میں نظر بڑھو پروپوزیشن اس مثال دے میت پر انگریز میں سے پر آئیس دا بوائی از ان دا روم اتنا ویسی نظر بڑھ اخوز دا بوائی بیوز دا روم یعنی لڑکا کمرے میں ہے یہ کم چکس حرف چھو ہمزانی ہمزانی سینٹنس ملائی سو چھو ان گو ان چھو پروپوزیشن یا اونا انگریز پر دا بوائی چھو سبجیکٹ ان چھو پروپوزیشن دا روم یہ بنس پریڈیکیٹ یا بنو
Hamid is from China. Is from chu yibane preposition. Khalid is on the floor. Is on chu yibane preposition. It is important. The boy is in the kitchen. You see in chu yibane preposition. The boy goes to school. Goes to the school. This is tushu yibane preposition. Im chu varya filal par os zuor. Zuor kum chi im? مسبرن شي في على الى من في go انجليز put in على go on الى go to من go from في على الى من في على الى من في go in على go on الى go to من go from اوتام چھُ آسان اسم مرفوع اسم پہلے مرفوع ہوتا ہے ذاتن تِکیازِ کہِ اسمس چھُ نیچر اِٹ شُڈ بی مرفوع ایٹ دَ اینڈ اگر یہِ کُن زوٚن مرفوع آسہِ نہٕ دیٹ میٖنز کہِ یہِ چھُنہٕ اسم تیٚلہِ یا اَسہِ لیوٚکھ نہٕ صحیح پٲٹھۍ اسم مِثال اوٚتام چھُ آسان اسم البیتُ اسم ہوتا ہے البیتُ یہِ چھُ مرفوع آسان ییٚلہِ حظ بٕتھی یِمو ژورو منٛز کانٛہہ اَمِچ حالت گژھِ تبدیٖل اَمِچ حالت گژھِ چینٛج گوٚو البیتُ کیٛاہ بَنہِ یِمو سۭتۍ یُس زَن یہِ فی الا الا من چھِ یِمن زَن پرٛپوزِشن چھِ اِنگلِش پٲٹھۍ وَنان عربی پٲٹھۍ چھِ وَنان یِمن حروف الجر عربی پٲٹھۍ چھِ وَنان یِمن ژۄن حروف الجر یعنی جر گٔے نہٕ زیٖر دِنۍ تِم حروف جو اسم کو مجرور بناتے ہیں جو اسم کو زیر دیتے ہیں امہِ برونٛٹھ ووٚن مےٚ تۄہہِ یِم اَسہِ تِم روٗلٕز پَرے مرفوع کیٛاہ گوٚو منصوٗب کیٛاہ گوٚو مجروٗر کیٛاہ گوٚو تِم چھِ بَنہِ گژھان اِنشاء اللہ فِٹ گوٚو حروف الجر یَتھ زَن پرٛپوزِشن وَنان چھِ فی الا الا من فی الحال پٔرِتھ ژور فی گوٚو اِن الا گوٚو آن الا گوٚو ٹوٗ من گوٚو فرٛام اوٚتانۍ چھُ اسم آسان مرفوٗع اوٚتانۍ چھُ اسم آسان مرفوٗع ییٚمہِ وقتہٕ بہٕ فی الا الا من منٛز کانٛہہ کَرٕ یوٗز سَپوز بہٕ کَرٕ فی یوٗز اوٚتانۍ چھِ البیتُ یِہوٚے بَنہِ وۄنۍ فِل بَیتہِ یا الل مکتبہِ اوٚتانۍ اوس وٲڈ الل مکتبہُ یہِ بَنیو الا سۭتۍ الم یہِ بَنیو الا سۭتۍ الل مکتبہِ اوٚتانۍ چھُ آسان وٲڈ الا اوٚتانۍ چھُ آسان وٲڈ المدرستہُ وۄنۍ بَنہِ اِلل مدرستہِ اِلل مدرستہِ یعنی ٹُو دَ سکوٗل زیٖر کیٛازِ لٔج اَتھ تِکیازِ کہِ اِلا آو بٕتھِ کَنۍ یہِ بَنیو جَر اَمہِ موٗجوٗب تِکیازِ اِلا آو بٕتھِ اَتھ مِنَل فصلہِ فرٛام دَ کلاس روٗم یعنی یہِ فصلہِ کٔمۍ بَنو یہِ بَنو مِنَن تِکیازِ کہِ یہِ بَنیو وۄنۍ یہِ بَنیو مجروٗر تِکیازِ یِم ژور چھِ یِم چھِ حروف الجر یِم چھِ زیٖر دِوان حظ یہِ چھُ بَڑٕ آسان سَمجھُن حظ مگر وۄنۍ چھُ مسالہ یہِ مِن الفصلہِ یہِ کیٛاہ چھُ یِم زَن لیگزِکَنٕز چھِ یِم زَن نہریٖن چھِ تِم کیٛاہ چھِ بَنان یِمَن چیٖزَن حظ یعنی سِنٹیکٕس کیٛاہ کَرو اَتھ گرٛامٹِکَل اٮ۪نَلایز کِتھ پٲٹھۍ کَرو یہِ حظ سُہ ہاوو اِنشاء اللہ حظ ژےٚ پیٚنو بہٕ یاد عربی اَگرے زانُن چھُ یوٗ ہیو ٹُو رایٹ یوٗ ہیو ٹُو رایٹ دَ پٔرسَن ہوٗ رایٹٕس سُے چھُ عربی ہیٚچھان حظ الغرض یِم چھِ اہل علم وَنان یِم چھِ لُغتٕکۍ ماہریٖن وَنان کہِ عربی ہیٚچھنہٕ خٲطرٕ چھُ اِنسانَس لیکھُن بہٕ چھُس تھاوان ییٚتہِ کیٚنٛہہ چیٖز تۄہہِ چھُو ایٚکزامپٕل لیکھٕنۍ پانے تۄہہِ چھِ یِم روٗلٕز لیکھٕنۍ تاکہِ یِم روٗلٕز کَرو یاد خیر اَسہِ ووٚن یہِ ہسا بَنہِ علل مکتبہِ یُس یہِ علا اوس یہِ اوس حروف الجر حروف الجر یُس یہِ المکتبہِ چھُ یہِ چھُ اسم اسمُن مگر چھُ مجروٗر اسمُن مجروٗر اگر المکتبہُ یی ژھوٚرُے اگر ژھوٚرُے لیکھو المکتبہُ وہ بھی اسم ہے مگر یہِ چھُ اسمُن مرفوٗع
اگر المکتبه ای سو گو اسم منصوب خیر من گیشوز موضوعی یش علی المکتبی بنیو علی چ حرف جر المکتبی ش اسم مجرور خیر یه مکتبات افکار ترکیب یه مکتب سنتنسز مزگر یوز I have to do summation of these two. But can I add human don? Harf jar plus ism majroor is equivalent to ibani jar majroor. As in the word jarun wa majroor. In short, we can say it's jar majroor. Go ibani jar majroor. Pe kya bani? Alal maktabi, what does it mean? On the table. On the table what? Table is a copy. پیال چھا, چائے چھا, انسان چھا, یا کیا چھا? چھا ورک چھا. گو علال مکتبی, یہ چھن دیمان پور سنس ایسے, یہ چھو فریز. یہ چھو فریز ہے. یہ چھو مکمل جملہ, یہ چھو ادورا جملہ. گو بے بنیے, شبہ جملہ. جار مجرور پلس, شبہ جملہ. علال مکتبی, علال حرف جر المکتبی چھ اسم مجرور یہ مکتب ایڈ کر یمن دون یہ بنی جار مجرور سر چھ شبہ جملہ تہ تکیاز کہ یہ چھ پور سینٹینس دیوان اس کہ یہ چھ پور سینٹینس اور فریزس چھ ونان اس عربی پٹھ شبہ جملہ کریو تہ آرام سان وۄنۍ چھُ مسالہ ییٚمہِ وقتہٕ أسۍ یہِ کرو یوٗز جُملس منٛز وین دِس جار مجرور شبہ جملہ اِز یوٗزڈ اِن سینٹینس وٹ وِل ہیپن تیٚلہِ کیاہ گژھِ وٕچھو بہٕ ونہٕ المندیل گوٚو ہینڈ کرچیٖف رُمال المندیل على المكتب the kerchief is on the table المنديل کیا چھُ تُہۍ چھِو زانان الف لام چھُس مرفوع چھُ بیٚیہِ چھُ پراپر یس یہِ چھُ مبتدا على المكتب کیا چھُ now I will not say حرف جر because مےٚ چھُ یِمن کوٚرمُت ایڈ یہِ بنیو جار مجرور على المكتب چھُ جار مجرور پلس شبہ جملہ پلس چھُ خبر گوٚو دوٚیِم قٕسم خبرِ ہُنٛد چھُ خبر کین بی جار مجرور دوٚیمہِ یُس زَن دوٚیِم قٕسم خبرِ ہُنٛد چھُ گۄڈنیُک قٕسم خبرِ ہُنٛد اوس خبر اِز مُفرد اور دوٚیِم قٕسم خبرِ ہُنٛد چھُ خبر آسہِ جار مجرور خیر بہٕ لیکھناو بیٚیہِ یِم زٕ قٕسم یُس زَن تۄہہِ گژھِ اِنشاء اللہ اَصٕل پٲٹھۍ چھِ اَنڈَرسٹینٛڈ تۄہہِ ہیوٚو کہِ تۄہہِ آسہِ وٕچھو ساروی توٚرمُت یُس یہِ احوالُک خبر چھُ یہِ کَرٕ بہٕ ہمیشہِ رِپیٖٹ یوٚتام نہٕ تۄہہِ یہِ صحیح پٲٹھۍ اِنشاء اللہ یہِ سَمٕجھ احوالُخبر ٹایپٕس آف خبر گۄڈنیُک قٕسم چھُ خبرِ ہُنٛد مُبتدا چھُ سِمپٕل تَتھ چھُ اَکٕے قٕسم مُفرد معرفہ مرفوع یُس زَن خبر چھِ شےٚ قٕسم چھِ خبرِ اَسہِ پَزِ فِلحال زٕ قٕسم گۄڈنیُک قٕسم خبرِ ہُنٛد چھُ خبر آسہِ المُفرد خبر آسہِ وَن وٲڈ مِثال الولدُ واقِفٌ دَ باے اِز سٹینٛڈِنٛگ الولدُ چھُ مُبتدا واقِفُن چھُ خبر ہاو اِٹ اِز مُبتدا بہٕ کَرٕ بیٚیہِ اَکہِ پھِرِ رِپیٖٹ یہِ چھُ مُفرد یہِ چھُ معرفہ یہِ چھُ مرفوع یہِ کِتھ پٲٹھۍ چھُ خبر یہِ چھُ مُفرد اور اَتھ چھِ زٕ فیٖچٲرٕس یعنی تِم زٕ فیٖچَر کٕم چھِ یہِ چھُ نقیٖرا بیٚیہِ چھُ مرفوع دوٚیِم قٕسم خبرِ ہُنٛد کیٛاہ کوٚر اَسہِ خبر کین بی جار مجروٗر یُس خبر آسہِ یہِ آسہِ جار مجروٗر مِثال الولدُ فِل فصلہِ دَ باے اِز اِن دَ کلاس روٗم
الولد شو بين مبتدا تست 3 فيتشرز في الفصل شو دائم قسم خبرهم يعني جار مجرور بلس شبه جملة بشي خبر بي مثال دي مهمشة الكلب الكلب في الحديقة دي. The dog is in the garden. الكلب مبتدا في الحديقة جار مجرور شبه جملة خبر. قول في الحال بين هذا قسم خبرين، قسم شو مفرد، دين قسم شو جار مجرور شبه جملة خبر. Before I proceed, یم زن ویورز شو بشاهان کی تیم دیکھن کمنٹس مزن کی اس پاکو پروموٹ کننا اگر تم چاہاں چھو مزید پرن تم لکھن کمنٹس اور بگر تم کمنٹ چک تم اگر چاہاں چھو مزید پرن روٹ اور پھر پرنا بن چکا بیا پر رولوز I'm waiting for your comments خیر واٹس ایپ میسیج کر میں چیک وارا بہش ونان کہ یوتھ چھ کافی اخ جنرل بریف کرو اف سوری اس پور آز آز پور اس الحروف القمریہ و الحروف الشمسیہ حروف قمریہ مون لیٹرز حروف شمسیہ سن لیٹرز مون لیٹرز وی تیم لیٹرز یم بس کنے الف لام ی لام ی پرونانس کرنا شمسیہ کے تیم لیٹرز یم بس کنے الف لام ی لام ر سائلنٹ اس پور پروپوزیشن اذا حرف الجر چھ ونان زیر دیوان چھ چور پرس فی علا الى من فی گو ان علا گو آن الى گو تو من گو فرام یعنی کن اس مس پٹ ہین سبن مجرور اور سبن ترکیب اعتبار جار مجرور شبہ جملہ یہ سینٹنس مز یوز گسے تل بن سو جار مجرور شبہ جملہ بے دیم قسم خبر ہیں اللہ تعالی سے منگان اللہ تعالی دین سے سمجھ توفیق وصلی اللہ تعالی علی خلقی محمد وعلی آلہ وصحبہ اجمعین السلام علیکم ورحمۃ اللہ